فرمووُکھ، زٕ خٲمی آیہِ مےٚ نظرِ۔ گۄڈٕنِچ خٲمی، تُکثِرن اللعن، تُہنٛزِ زبٲنۍ چھُ کثرت سان نیران لعنتُک لفظ۔ لژھُل آو نہٕ اتھِ، لژھلِس لعنت۔ چونچہٕ آو نہٕ اتھِ تہٕ چونچس لعنت، بوٗٹھ آو نہٕ اتھِ تہٕ بوٗٹس لعنت۔ مگر گوٚبرۍ میٲنۍ، امہِ لفظہٕ نِش گژھِ گژھُن پرہیز أزکہِ بعد۔ کیازِ؟ یپٲرۍ فرمووُکھ، ییٚمہِ ساتہٕ رب العالمین کٲنٛسہِ یژھان مالا مال کرُن، تٔمِس چھُ ژور نعمژٕ کران عطا۔ یُس ژورن نعمتن ہُنٛد مٲلِک، سُہ چھُ خۄش قسمت، سُہ چھُ سعادت مند، سُہ چھُ رِچسٹ، سُہ چھُ لکیسٹ among all the people۔ تمام لُکو منٛز چھُ سُہ خۄش قسمت، ییٚمِس اللہ تعالیٰ ہن ژور نعمژٕ کرِ۔ تِم کم ژور نعمتہٕ؟ فرمووُکھ، المرأة الصالحة، ییٚمِس پروردگارن نیک گرٕ واجِنۍ کٔر عطا۔ کیٛاہ کٔرنس عطا؟ نیک گرٕ واجِنۍ کتھ چھِ لگان؟ اعلان چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کیٛاہ چھُ گژھان؟ اعلان چھُ کران، من ذا الذي يقرض الله قرضا حسنا فيضاعفه أضعافا كثيرة۔ چھُو کانٛہہ یُس قرض چھُ یژھان دیُن پروردگارس، اتھ قرضس بدل دِیس یورٕ سٮ۪ٹھاہ زیادٕ واپس پروردگار۔ یہِ چھُ بوزان مدیٖنُک روزن وول، مدیٖنُک مسلمان، مکُک مسلمان، یُس مدیٖنہٕ اوس آمُت ہجرت کٔرِتھ۔ أکۍ صاحبن بوٗز، آلو چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو دوران دوران۔ دوٚپُن، تُہۍ چھِو حض ونان، من ذا الذي يقرض الله قرضا حسنا۔ آ گوٚبرا، یہِ چھُ سون آلو۔ آ گوٚبرا، یہِ چھِ أسۍ پران واز۔ آ گوٚبرا، یہِ چھُ حُکم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، تیٚلہِ چھِ مےٚ اتھ وازس پٮ۪ٹھ وٕنکیٚنس گژھُن عمل پیرا۔ تیٚلہِ چھُس بہٕ یہِ حُکم عملہِ منٛز انن وول۔ مےٚ چھُ کوٚرمُت پروردگارن سٮ۪ٹھاہ عظیٖم باغ عطا۔ پروردگار، یہِ علاقہٕ تہِ باغہٕ وول، یِہنٛدٮ۪ن باغاتن کر برکت۔ پروردگار، یِہنٛزِ نرِ کر رٲچھ، یِہنٛدِس میننس تہٕ تولنس کر رٲچھ، سٲنِس فصلس کر برکت، سانٮ۪ن باغاتن دِ آفات و بلیاتو نِش نجات۔ پروردگار، سانٮ۪ن کُلٮ۪ن کر پنٕنۍ رٲچھ، سٲنِس فصلس کر پننہِ دربار برکت عطا۔ آمین۔ مےٚ چھُ باغ، واگہم کِس مُسلمانس 30 کُلۍ أکِس جایہِ، 50 کُلۍ بیٚیِس جایہِ۔ ییٚتہِ 30 تِمن تہِ کٔرنیو برکت، ییٚتہِ 50 تِمن تہِ برکت، ییٚتہِ 100 تِمن تہِ برکت۔ مگر أمِس چھُ باغ، باغس منٛز چھِنہٕ 10 کُلۍ، 20 کُلۍ، 600 کھٔزٕر کُلۍ قابلِ فصل۔ کٔژ ہتھ؟ 600 کھٔزٕر کُلۍ۔ عرض کران، تۄہہِ کوٚروٕ اعلان، بہٕ چھُس یِم 9600 کران باغ ہٮ۪تھ فی سبیل اللہ۔ اللہ اکبر۔ سودا گوٚو طے، سودا روٚٹ پروردگار سٕنٛدِ حُکمہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ یِوان، اتے چھُ پننِس اتھ باغس اندر اژان، یتھ منٛز مکان چھُس آسان، روزن جاے چھس آسان۔ یہِ چھُ دِوان دوٗرے پننٮ۪ن اولادن آواز۔ اولاد چھِ معصوم، یِم چھِ باغس منٛز گِنٛدان، اتے کھٔزٕر تُلان تہٕ ژاپان۔ مگر یہِ مول چھُکھ ونان، گوٚبُر میون، تُہنٛدۍ ابا جانن کوٚر ییٚمہِ باغُک مہ کُلۍ تہٕ مہ مکان سودا۔ وۄنۍ چھُنہٕ میانٮ۪ن گوٚبرن حق بنان، یِم ژاپن ییٚمہِ باغہٕ کہِ کُلیُک کھٔزٕر۔ کُلۍ ٲسۍ سٮ۪ٹھاہ زیادٕ شاندار تہٕ جاندار، مگر اولادن ییٚلہِ مٲلۍ ووٚن، وۄنۍ روٗد نہٕ حق، تِم چھِنہٕ دُبارٕ اتھٕ لاگان اتھ کُلِس سۭتۍ زانٛہہ۔ گوٚبرو، وۄنۍ چھِ خاندارِنۍ أنٛدرٕ کنہِ۔ وٕچھ کیٛازِ چھِ نعمت خاندارِنۍ، وٕچھ کیٛازِ چھِ سعادت مندی خاندارِنۍ۔ ییٚمہِ ساتہٕ خاندارنہِ وٕچھ خاوند یِوان، یہِ تہِ درٛایہِ خاندارس استقبالس۔ خاوند چھُس ونان، چھکھ بوزان، مےٚ کوٚرمے سودا۔ اے میانہِ سرتاجہِ، مےٚ وَن، ژےٚ کیٛاہ کوٚرُتھ سودا؟ دوٚپُن، یہِ سورُے باغ کوٚرُے مےٚ فی سبیل اللہ۔ واگہٕ ہم چھِ میانہِ کورِ مُبارک، ماجہِ مُبارک، ہمشیرن مُبارک، یِم انہر چھِ تِمن کٔرِن رُت خریدار عطا پروردگار۔ یِم بانِکا تِمن کٔرنِم ڈٮ۪کہٕ پوٗرٮ۪ر عطا پروردگار۔ عالمہٕ چٮ۪ن کورٮ۪ن سان کٔرِن ییٚتہِ چٮ۪ن کورٮ۪ن تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا پروردگار۔ یِم میانہِ ہمشیر تہٕ کورِ بے اولاد تِمن کٔرِن اولادِ صالح عطا۔ یِمن سوٗزمٕتۍ مےٚ سان تۄہہِ سان، یِمن سانٮ۪ن اولادن بنٲیِن سانٮ۪ن چشمن ہُنٛد شہجار۔ یِہنٛدِ ذٔریعہٕ کٔرِن دُنیاہس اندر تہِ سٲنِس عزتس برکت عطا پروردگار، آخرتس اندر تہِ کٔرِن سٲنۍ درجات یِہنٛدیو دُعاہو سۭتۍ بلند پروردگار۔ منٛگہوس دپوس، ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما۔ ییٚتہِ بہٕ باغس چھِسی برکت منٛگان، ییٚتہِ بہٕ زیننس چھِسی برکت منٛگان، تتہِ چھِسی کران دعا۔ عرشہِ والہِ بناوُکھ میانہِ گرٕ واجنہِ تہٕ میٲنۍ اولاد میانٮ۪ن چشمن ہُنٛد شہجار۔ آمین۔ واجعلنا للمتقين إماما۔ یِمن بہٕ سرپرست بنووتھس، بہٕ چھُسے 10 بٲژن زیُٹھ، 20 بٲژن زیُٹھ، یِمن سارنٕے بٲژن متعلق چھِسی کران دعا۔ یِم بنٲوزٮ۪کھ پرہیزگار، مےٚ بنٲوزِ پرہیزگار عیالُک سرپرست، مےٚ بنٲوزِ نیکوکار عیالُک زیُٹھ۔ یِہنٛدِ ذٔریعہٕ گژھٕ بہٕ دُنیاہس اندر تہِ زینُن عزت، آخرتس اندر تہِ سُرخ روٗیی۔ ہے، گۄڈٕنِچ سعادت مندی چھو ییٚلہِ نیک گرٕ واجِنۍ آسِوٕ کٔرمٕژ رۄبن عطا۔ مےٚ ہسا کوٚرمَے سودا۔ از ونو واگہٕ امِچ میٲنۍ کوٗر ہمشیر، میٲنۍ موج، أمِس ونہِ خاوند، چانہِ مشورٕ بغٲر کوٚرُے مےٚ پرٛنٛگ، مےٚ کوٚرمَے مینارس دستار بندی، مےٚ دِتمَے 50,000، مےٚ دِتمَے 70,000، مےٚ دِتمَے 80,000، مےٚ دِتمَے 30,000۔ حالانکہ سیرت چھِ ونان خاندارنہِ سۭتۍ مشورٕ کرُن چھُ دیٖن۔ خاندارِنۍ گژھِ نہٕ کرٕنۍ نظر انداز۔ خاندارِنۍ گژھِ صلاح مشورس منٛز انٕنۍ۔ صلاح مشورٕ چھُ کوٚرمُت میانٮ۪ن روحٲنی ماجن سۭتۍ میٲنۍ روحٲنی مٲلۍ محمد رسول اللہ صلی اللہ علیہ۔ مگر میٲنۍ واگہٕ ہامِچ کوٗر ہمشیر تہٕ موج تھاو یاد، ولهن مثل الذي عليهن بالمعروف۔ میٲنۍ بچی تھاو یاد، نیک کامٮ۪ن منٛز چھکھ برابر تِژھٕے ژٕ تہِ حقدار تہٕ ذمہٕ دار، یوٗتاہ چون خاوند، چون بوے، چون مول تہٕ چون گریُک کانٛہہ مرد ذمہٕ دار، ییٖژاہ چھکھ ژٕ تہِ ذمہٕ دار ٹھہرٲومٕژ نیکی ہٕنٛزن کامٮ۪ن منٛز ذاتِ پاکہِ حضرتِ اللہ۔ یہِ ؤنۍ زِ نہٕ خاوندن کوٚر، یہِ ؤنۍ زِ نہٕ بٲے دیُت ژےٚ تہِ یوٗتاہ طاقت، بلکہِ ژےٚ ووٚنہٕے خصوٗصی طور۔ فرمووُکھ، جنتٕکۍ مناظر تہِ وٕچھنووُس پروردگارن، جہنمٕکۍ مناظر تہِ ہٲیِم پروردگارن۔ مگر گوٚبرو، ییٚلہِ جہنمس کُن نظر ترٲوٕم، اتہِ لوٚبُم زیادٕ تعداد مستوراتن ہُنٛد۔ کُہُنٛد تعداد؟ مستوراتن ہُنٛد۔ اما موجہ ہے گٔے عرض کران، یہِ ما ٲس أزِچ موج، أزِچ کوٗر، یۄس صرف تھٲوٕکھ گنڈٕ ژیٚٹِس تہٕ مُجہِ ژیٚٹِس تام، ییٚمِس صرف تھٲوٕکھ گرِ ذمہٕ دٲری کچنٕچ، بیٚیہِ باغٕچ، بیٚیہِ وارِ ہٕنٛز، بیٚیہِ گُپنن ہٕنٛز، بیٚیہِ اولادن ہٕنٛز۔ دیٖنی ذمہٕ دٲری چھنہٕ أمِس یِوان فِکرِ تارنہٕ۔ یہِ ٲس قرونِ اولہٕچ موج۔ یہِ گٔے عرض کران، نہ حض، وجہ کیٛاہ؟ بالفاظ دیگر ووٚنُن، أسۍ تہِ حض نماز پران، أسۍ تہِ حض روزٕ تھاوان، أسۍ تہِ حض حج کران، أسۍ تہِ حض درسِ قرآنس بیہوان، أسۍ تہِ حض نیکی ہٕنٛدٮ۪ن کامٮ۪ن منٛز برابر حصہٕ دار۔ تیٚلہِ کیٛازِ چھُ مستوراتن ہُنٛد تعداد جہنمس منٛز زیادٕ؟ فرمووُکھ، زٕ خٲمی آیہِ مےٚ نظرِ۔ گۄڈٕنِچ خٲمی، تکثرن اللعن، تُہنٛزِ زبٲنۍ چھُ کثرت سان نیران لعنتُک لفظ۔ لژھُل آو نہٕ اتھِ، لژھلِس لعنت۔ چونچہِ آو نہٕ اتھِ تہٕ چونچس لعنت، بوٗٹھ آو نہٕ اتھِ تہٕ بوٗٹس لعنت۔ مگر گوٚبرۍ میٲنۍ، امہِ لفظہٕ نِش گژھِ گژھُن پرہیز أزکہِ بعد۔ کیازِ؟ یہِ چھُ سٮ۪ٹھاہ یچھ لفظ۔ ییٚلہِ ژٕ کُنہِ چیٖزس چھکھ لعنت کران، مردٕے کٔرتن، اللہ بچٲیِن مستوراتن تہِ تہٕ مردن تہِ۔ آمین۔ اگر نہٕ یہِ چیٖز اوس لعنتس قٲبِل، یہِ لعنت چھِ کھسان ہیوٚر، اتہِ تہِ دکہٕ یِوان دِنہٕ۔ یہِ لعنت چھِ وسان بۄن، اتہِ تہِ دکہٕ یِوان دِنہٕ۔ یہِ لعنت چھِ گژھان دٔچھنہِ طرفہٕ، اپٲرۍ تہِ دکہٕ یِوان۔ یہِ لعنت چھِ گژھان کھوورِ طرفہٕ، اپٲرۍ تہِ دکہٕ یِوان۔ یہِ لعنت ییٚلہِ نہٕ کُنے جایہِ جایہِ پناہ لبان، یہِ چھِ یِوان بیٚیہِ واپس تٔمۍ سٕے بٕتھِس مڑنہٕ، ییٚمۍ یہِ کوٚر پننہِ زبٲنۍ۔ اس لیے گژھِ نہٕ یہِ لفظ کرُن پننہِ زبٲنۍ استعمال کینٛہہ۔ ہے، اُمت چو ماجو، زٕ وجہ آیہِ مےٚ نظرِ۔ گۄڈٕنیُک وجہ، تُہۍ چھِو کثرت سان کران لعنتُک لفظ استعمال، نمبر 1۔ وتکفرن العشیر۔ دوٚیِم وجہ آو مےٚ نظرِ، تُہۍ چھِو پننٮ۪ن خاوندن بنان ناشُکر گُزار۔ اگر خاوندس سختی آیہِ 2022 یا 21 منٛز، اوٚتتھ تامتھ پھِرنٲونکھ پوشو پیٚٹھی یوت، اوٚتتھ تام کٔرِن چٲنۍ تمام حق نکھٕ والنُک کردار پیش، اوٚتتھ تام کٔرِن چٲنۍ سٲری مسلہٕ رٕتۍ پٲٹھۍ ہینڈل تہٕ ٹیکل تہٕ ڈیٖل، اوٚتتھ تام پونے نہٕ کِہیٖنۍ پرٕ۔ سوٗٹ ژھوٚرتھس تہٕ سوٗٹھٕے، بوٗٹھ ژھوٚرتھس تہٕ بوٗٹھٕے، سۄن ژھوٚرتھس تہٕ سۄنٕے، چٲنۍ ژھٔرتھس تہٕ چٲندی، یہِ کینٛژھا ژھوٚرتھس۔ اگر 2022 منٛز اتھٕ گوس تنگ، اگر نہٕ امہِ دۄہ ہیٚکِن چٲنۍ کانٛہہ ڈیمانڈ پوٗرٕ کٔرِتھ، ژٕ چھکھ اکثر ونان، "واے، مےٚ کر چھُ وُچھمُت سُکھ یتھ گرس اندر؟ واے، تتھ دۄہس گژھِن نعوذ باللہ یہِ، واے، تٔمِس گژھِن یہِ، ییٚمۍ بہٕ یتھ گرس لٲجِس۔" اکہِ لٹہِ گٔیے خٲمی، اکہِ لٹہِ گٔیے کمزوری، مگر فرمووُکھ، یہِ چھُنہٕ رُت عادت کینٛہہ، رُت کردار کینٛہہ، امہِ نِش بچٲوزیو پنُن پان۔ وۄنۍ فرموہکھ، اتقوا النار۔ ہتا جہنمس منٛز زیادٕ پنُن تعداد لبن واجنیو۔ وۄنۍ چھو میٲنۍ تعلیٖم، بچٲیِو پنُن پان از نارِ۔ کمہِ سۭتۍ بچٲیِو؟ اتقوا النار۔ بچٲیِو پنُن پان۔ کمہِ سۭتۍ بچٲیِو؟ ولو بشق تمرة۔ ہرگاہ نہٕ پوٗرٕ کھٔزٕر خرچاونُک طاقت، تیٚلہِ تہِ أنِو اوٚڑ کھٔزٕر فی سبیل اللہ۔